ہا، ماسک کتہِ چھُ؟ ہا، پیٚوو ترٛٹھ۔ پرٛٮ۪تھ دۄہ چھِ وَنان غلطی، غلطی۔ تۄہہِ چھو مٲلۍ سُنٛد نوکر یہِ سڑکہِ پٮ۪ٹھ رُکہِ روٗزِتھ آسان کانٛہہ؟ ہا، مُشتہٕ کیٛاہ چھُ گٔیہِ؟ ہے، بڑٕ کیٛاہ حوالہٕ؟ بڑٕ حوالہٕ۔ غلطی چھِنہٕ کینٛہہ۔ ہے، ہر وِزِ تہِ وَنان غلطی، غلطی چھےٚ۔ آ، چھِنہٕ غلطی کینٛہہ۔ کیٛاہ غلطی کٔرٕے؟ ییٚلہِ لاٹھی چارج کران اَکہِ لَٹہِ۔ فِکر ترِ پَتہٕ پانَے ماسک کَتھ خٲطرٕ چھُ آسان ضروٗری۔ یِم نہ چھِنہٕ کینٛہہ۔ پھٕٹ! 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 ہر روز یہ ڈرامہ بازی کرتے ہیں یہ لوگ۔ ان کو پتہ نہیں ہے اس بیماری سے کیا ہوتا ہے۔ سر، یِمن چھُنہ کانٛہہ خیال پنُن زُوُک۔ یہِ وَنان۔ یہِ بھی گٲڑۍ تھٲومٕژ پروگرام لڑس۔ او، کیٛاہ پَے چھِ کُس آیہِ یور؟ وۄنۍ چھا کاژ پٮ۪ٹھ کٲنٛسہِ پَے؟ تھانس چھِ واتان، تھانس پٮ۪ٹھ کٲنٛسہِ گٲڑۍ تھٲومٕژ۔ گۄڈٕ ٲسۍ تُہۍ کٔمۍ چھِ ڈیوٹی لٲجمٕژ؟ آ، کُپٲرۍ چھِ تھٲومٕژ؟ اَدٕ کیٛاہ، یہِ چھِنہ پَیی کُن چھُ۔ تۄہہِ اوسوٕ نہ دٮ۪ماغ ییٚتٮ۪ن گٲڑۍ تھاوٕنۍ؟ پَے کیٛاہ چھےٚ؟ یہِ آ، بہٕ اوسُے نا ژوٗرِ روٚٹمُت۔ تُہُنٛدُے ما چھِ؟ اَدٕ، اَدٕ، دوٚپُن کَرو لاٹھی چارج یِمَن۔ اَدٕ سا، کینٛہہ چھُنہٕ پَرواے۔ تَر فِکرِ۔ ژٕ بہٕ دفعہ ژھٕنو بہٕ یِتھ کٔنۍ۔ ہے، یِم چھِنہ مانان یورٕ کِہیٖنۍ۔ یِم چھِ اورٕ یِوان گاڑِ ہیٚتھ، سیوٚدُے بیٚہوان ییٚتہِ، پَرواے کیٛاہ یِمَن بَران؟ اَدٕ ژےٚ چھَنہ پَنٕنۍ ایتھارٹی چھَنہ ژےٚ؟ أسۍ چھِنہٕ مانان کِہیٖنۍ، یِم حظ چھِ اورٕ حملہٕ کَران۔ کیٛاہ کَرٕ؟ ماسک کَتہِ چھِ؟ کَتہِ چھِ؟ یہِ چھےٚ دٔج۔ رُمال، لگاو یہِ چالان، ہا؟ گۄڈٕ 500 رۄپیہِ چالان۔ گۄڈٕ رۄپیہِ 500 رۄپیہِ۔ ہے، وَن۔ کر۔ ہا؟ ہا، ماسک نیر مےٚ خۄدایَس حوالہٕ۔ ماسک ٲسۍ تھاوان سۭتۍ سۭتۍ۔ یی چھُ گژھان تۄہہِ۔ اَتھ چھُ کَم کران۔ نیر وۄنۍ۔ نیر وۄنۍ۔ اَدٕ سا۔ ہے لالا، ژٕ وَن تہٕ مےٚ، اَمہِ سۭتۍ کیٛاہ چھُ گژھان؟ ہے، مَزٕ تہٕ سکوٗن ہا گوٚبریا۔ دَپان، اَمہِ سۭتۍ چھُ یِوان کیٛاہ تام چکر۔ ہے، کٔمۍ ووٚن اَننہٕ یور مےٚ نِش سُہ؟ اچھا، زال تیٚلہِ۔ ژٕ اوسَکھ بہٕ دۄہَے ژھاران۔ سر، تُہۍ ؤنِو مےٚ، یِم مُلزِم بنٛد چھِنہٕ حظ؟ یِم حظ اوترٕ اَسہِ یِم اَتھ زَنہِ قٕصَس پٮ۪ٹھ اَنے۔ اچھا۔ سر، یِمَن ہُنٛد رِپورٹ چھُ مےٚ سوٗزمُت۔ بے شک۔ کورٹَس۔ تہٕ یِمَن کیٛاہ چھُ سر کَرُن وۄنۍ؟ تِمَن گوٚو یہِ، تِمَن تھٲیِو تُہۍ ٹارچر چالوٗ۔ سر، تِمَن چھُ کیس اَسہِ درٕج کوٚرمُت۔ بے شک۔ تہٕ وۄنۍ کیٛاہ چھُ یِمَن کَرُن سر؟ تۄہہِ توٚرُکھ رِپورٹ، تۄہہِ واتیو تۄہہِ پِٹٲے چالوٗ۔ نہ سر، یِہِنٛدۍ گَرِکۍ وَرِکۍ ٲسۍ آمٕتۍ، یِم ٲسۍ وَنان، ہے، یِم ترٛٲیِکھ ہُہ یہِ، أسۍ دِمو۔ نہ، نہ، ٹوٹلی نہٕ کِہیٖنۍ۔ تِہِنٛدۍ گَرِکۍ آسَن یِوان، تِمَن گژھِ نہٕ اَندَر دیُن رَژھنہٕ کِہیٖنۍ۔ ٹھیٖک سر۔ فی الحال اَسہِ چھِ پَنٕنۍ یِم، فی الحال یُس اَسہِ پَنٕنۍ یہِ کاغذی کٲم چھِ، اَسہِ چھِ انجام پَنٕنۍ کَرٕنۍ۔ تُہۍ تھٲیِو پَنٕنۍ کاروٲیی چالوٗ، باقٕے تِمَن لاٹھی چارج تھاوُن چالوٗ۔ بِلکُل سر، مےٚ چھُ کیس بَنومُت۔ لاٹھی چارج گژھِ نہٕ تھکھ گژھُن کِہیٖنۍ۔ Okay sir, okay. سر، أمِس چھِ مےٚ سر تمام دفعہ لگٲومٕتۍ۔ چلو ٹھیٖک چھُ۔ ٹھیٖک چھا سر؟ یہِ گژھِ یَلَے گژھُن۔ آ، لگٲیِو سر سٲری۔ أمِس گژھِ فِکرِ تَرُن۔ آ سر، بیٚیہِ نظر۔ سر، نۄمے گٔیَس سُہ تٔمۍ بَلایہِ، یِم چرس آسہٕ چٮ۪وان۔ اَسہِ رٔٹۍ یِم دَہہِ لَٹہِ، اَسہِ ترٛایے ییٚلہِ، اَسہِ دَپان کینٛہہ چھُنہٕ پَرواے، یِم چھِ لۄکٕٹۍ وُنہِ، مگر یِم پھِرِ نہٕ پوٚت کینٛہہ، یِم چھِ چٮ۪وان تہٕ چٮ۪وان۔ او، بنٛد کر۔ کیٛاہ چرس چٮ۪وان؟ وَن سا ژٕ۔ وَن حظ۔ ژٕ کیٛازِ کیٚنٛہہ بَچہِ ہیٚچھناوان چرس چیوٚن؟ ہے، مےٚ دوٚپ، بہٕ چھُس گوٚمُت خراب، بہٕ چھُس سٲری خراب، سٲری خراب۔ اَتھ لایق کیٛاہ گژھِ؟ او۔ اَتھ لایق کیٛاہ گژھِ؟ یہِ بَچہِ کوٚرتھ ژےٚ تباہ۔ وَن سا۔ مےٚ دوٚپ، بہٕ چھُس گوٚمُت دربدر۔ بے شک۔ اَتھ اَمیُک مطلب ما چھُ ژٕ گژھکھ تباہ تہٕ ژٕ کَرَکھ گامٕکۍ لوٗکھ تباہ؟ یہِ باسان۔ ہہ؟ چرس ما بَران لوٚگمُت؟ ہہ؟ او، چرس چھُکھا چٮ۪وان، او؟ وَن سا۔ او، اَکبر۔ أسۍ کیٛاہ؟ وَن سا۔ او، پَکھ۔ اَمیُک مطلب کیٛاہ گوٚو؟ کیٛاہ چرس چٮ۪وان؟ ہہ؟ ہہ؟ ژےٚ لۄکُٹ بچہِ چھُکھ؟ بڑیا یار۔ وَلہٕ ہَتھ۔ وَلہٕ وَلہٕ۔ گژھ پَنہ بہٕ، گژھ گۄڈٕ۔ گژھ۔ گژھ۔ کر سا رِپورٹ أمِس درٕج۔ تہٕ صحیح لاٹھی چارج کران تۄہہِ۔ بناو یِمن رِپورٹ۔ بسا یپٲرۍ، ہا؟ پکھ حض۔ گۄڈٕ وَن ژٕ مےٚ گۄڈٕ اکھ چیٖز۔ ژٕ کیٛاہ مُلٲزِم لگی؟ ہا؟ کیٛاہ چھُ کٲم ژےٚ دۄہ کرٕنۍ؟ اَتھ چھِ بہٕ کَرٕ چرسہٕ بَنان زَنہِ۔ مےٚ گٔے یِم لاٹھی چارج کَرٕنۍ۔ کیٛاہ چھِ کران میٛانہِ یِم رٔٹِتھ سردار؟ وَن وَن۔ ییٚتہِ تۄہہِ پَنُن کَنہِ آمُت۔ یِم چھا مُسلمان؟ تِم چھا چٮ۪وان چرس؟ نہ، سُل چرسٕے أکِس بیٚکِس نہ غفار چرسٕے۔ سُل چرسٕے۔ اہن حظ۔ مگر پگاہ چھِ فون کران۔ سُنٛد ناو کیٛاہ چھُس؟ مٲلۍ سُنٛد ناو حظ چھُس، خبر حظ أمِس کیٛاہ مٲلۍ سُنٛد ناو۔ ستار۔ بیٚکِس کیٛاہ چھُ ناو؟ یہِ حظ ناو غفار چرسی۔ لیکھِو، لیکھِو سر۔ وَن سا ناو کیٛاہ چھُ أمِس؟ سُل چرسی۔ سُل چرسی۔ آ، بیٚکِس حظ ناو غفار چرسی۔ رحمان چرسی، آ، کر ژھوٚپ۔ آ، یہِ رحمان چرسی۔ شاباش۔ کَرَکھ فایلہِ پٮ۪ٹھ درٕج۔ ژٕ وَن تہٕ بیٚیہِ اَکھ چیٖز۔ یَتھ گامَس منٛز بِلا ڈیوٹی چھُس بہٕ۔ تۄہہِ چھُو نہٕ پوٗرٕ پَے میون ناو کِہیٖنۍ۔ کھڑی کھڑی والہٕ بہٕ تۄہہِ تہِ بستہٕ۔ آ، کیٛاہ کرے، او، ژےٚ، او، او، بہٕ کَرٕ پَے، تیٚلہِ کُس وۄنۍ ڈیوٹی؟ آ، صُبحٲے چھِ درٛامُت ڈیوٹی پٮ۪ٹھ، وٕنکٮ۪س چھِ۔ او، صٲب، شامَس حظ گٔے کلام کران۔ آ، مےٚ دوٚپ نا سر، کیٛاہ بنٛد کَرو؟ اَمہِ پَتہٕ کُس اوس مےٚ ییٚتہِ؟ یہِ چھُ حیوانٕے اوسمُت ییٚتہِ۔ شامَس حظ چھِ یِتھ کٔنۍ کلام کران۔ نیٖرِو کٔرِو کٲم۔ چلو۔ جاؤ، جاؤ، جاؤ۔ ییٚلہِ چھِ تٔتۍ خطرناک یہِ صاحب۔ آ۔ یہِ آو نوٚوُے اور صاحب۔ ہے، یہِ چھُ زبردست وُلار۔ اَسہِ چھِ ترٛاوان تیٚمبرِ۔ وۄنۍ چھُنہ کَتھٕے، مُلزِمَس کیٛاہ کَرِ یہِ؟ أسۍ چھِ زانان رَٹو رۄپیہِ 10۔ توتہِ چَمو أسۍ چاے، سِگریٹ چَمو۔ یہِ چھُنہٕ مانان رَس۔ یہِ چھُنہ مانان رَٹُن کِہیٖنۍ۔ ہے، یہِ چھُ، تَتھ چھِ، یہِ چھِ زَنہِ کُس چھُنہ، اَتھ چھِ یہِ زیادٕ وُلار۔ آ، بَس اَنَن وٲلۍ تہِ چھِنہ وٕچھان۔ یہِ صاحب اوس یہِ کیٛاہ زَبر۔ آ، ژھٕن بَلاے اَسہِ تہِ اوس چَلان۔ اَتھ چھَنہ خۄش۔ سر، أسۍ ٲسۍ خۄش، آز رٔٹۍ اَسہِ یِم چرسی ورسی۔ پَتہٕ چھا یِمے یا ڈِسکو کران؟ بیٚیہِ چھِ آسان چھُٹی۔ مےٚ دوٚپ چرس ما روٚٹ، چرس ما روٚٹ تۄہہِ؟ مےٚ چھُ باسان تۄہہِ چھُ کھوٚتمُت چرسُک نشہٕ۔ نہ، چرس چھُنہ کھوٚتمُت کِہیٖنۍ۔ سر۔ أسۍ چھِ خۄش، اَسہِ چھِ چھُٹی۔ کٔرِو تُہۍ کٲم، أنِو تُہۍ فایل یَپٲرۍ، بہٕ چھُس دِوان فایلَن نظر۔ أمِس کیٛاہ گوٚو چرس کُن لایان؟ پتہ کیٛاہ چھُ، کیٛاہ گوٚو؟ مےٚ کیٛاہ پتہ؟ ہے، راتھ بچہِ چھُ، تٔمِس کیٛاہ گوٚو چرس کُن لایان؟ خبر کیٛاہ تام دٔلیٖل گٔمٕژ۔ تٔمِس چھِ کٲم۔ أمِس چھِ پتہٕ تٔمِس چھَنہٕ پتہ کہِ أمِس چھُ صاحب وہاب ندامت لٲج، ندامت۔ ہے، یپٲرۍ أتی کھیٚیہِ تہٕ واپس گژھِ۔ نہ، وۄنۍ گوٚو مےٚ سۭتۍ۔ أمۍ دوٚپ، سر، أمِس کیٛاہ کیس لگاوو؟ لگاؤ سر، اس میں ہوگا بڑا کوئی کیس۔ سر، یہِ حظ چھُ أمِس۔ وعلیکم السلام، وعلیکم السلام۔ فادر۔ شُکر، شُکر، شُکر۔ شُکر، الحمدللہ۔ ؤنِو۔ ٹھیٖک پٲٹھۍ، خۄش پٲٹھۍ۔ ؤنِو، کَم چھِو تُہۍ؟ أسۍ حظ چھِ أمِس فادر۔ کٔمِس؟ بَچَس۔ رٔٹِو کَم۔ ؤنۍ تو، یہِ کیٛاہ کَرِ، چرس کیٛازِ یہِ چٮ۪وان؟ ہے، کیٛاہ پتہ چھِ أمِس کیٛاہ دٔلیٖل گوس۔ اَتھ حظ اوس یہِ جوان اوس نا، اوترٕ یُس مُلزِم چھُ مےٚ لٔڑکہٕ۔ اچھا۔ تہٕ اَمے موٗجوٗب آیَس بہٕ أمِس سۭتۍ کران مُلاقات وُلاقات، یہِ کیٛاہ چھُ کوٚرمُت۔ ہو، کون سا عبدالجبار؟ عبدالجبار، ہاں؟ عبدالجبار۔ کون سا عبدالجبار؟ عبدالجبار جناب، سُہ حظ مےٚ لٔڑکہٕ۔ کس نے لایا یہاں؟ کیٛاہ پتہ کیٛاہ؟ تٔمِس کیٛاہ پرابلم کیٛاہ ٲسٕس؟ سُہ کَتھ پٮ۪ٹھ آو رَٹنہٕ؟ کیٛاہ تام دَپان، کیٛاہ تام چرسہٕ ژوٗر، کیٛاہ تام اوس۔ ہاں، ہاں، جو اس دن دو بندے لائے تھے انہوں نے چرس کے بارے میں، جو انہوں نے پکڑ کے لائے تھے، وہ جو آپ کا نام لکھا ہے نا ان کا، ذرا ان کا دیکھیں، ان کا لکھا ہے نا؟ ہاں سر۔ کون کو لکھا ہے؟ عبدالرجب۔ ہاں۔ اور عبدالغفار۔ اچھا، یہ کون ہے؟ عبدالرجب کُس چھُ تہٕ عبدالغفار کُس چھُ؟ عبدالرجب، عبدالغفار، ہُمِس چھُم نہٕ پتہ کینٛہہ، ہُہ کُس۔ سُہ چھُ تٔمِس سۭتۍ آمُت رَٹنہٕ۔ سُہ چھُ آمُت تٔمِس سۭتۍ۔ ژٕ وَن تہٕ مےٚ گۄڈٕ اَکھ چیٖز، ژٕ گوٚکھ تٔمِس فادر۔ اَہَن حظ، آ۔ تٔمِس کیٛاہ گوٚو تَتھ لایق سُہ چھُ چرس چٮ۪وان؟ کیٛاہ پتہ سُہ کیٛاہ دٔلیٖل گوس۔ اَدٕ سُہ دۄہَس اگر پھیران چھُ، شامَس چھُنہ گَرٕ یِوان؟ آز گوٚژھ واریاہ کال یِنَس۔ اوے سنترے، اس کو کرسی لا۔ آز گوٚژھ واریاہ کال یِنَس۔ اچھا، تۄہہِ کوٚروٕ تٔمِس پوٗچھ تاچھا ووٗچھ تاچھا کینٛہہ؟ گوٚبرا، ژٕ آسان چھُکھ، آسان کَتہِ چھُکھ؟ کَریوس، وۄنۍ گوٚو سُہ اوس نہٕ بوزان کِہیٖنۍ۔ بوزان کیٛاہ؟ ژٕ گوٚکھ تٔمِس مول؟ اَہَن حظ۔ بیٹھو، بیٹھو کرسی پہ۔ وٕنکٮ۪س لٔج ژےٚ پَے، بَچہٕ چھُ مےٚ تھانَس منٛز۔ وٕنکٮ۪س اَہَن حظ، آ، وٕنکٮ۪س۔ تَنہٕ کیٛازِ اوسُکھ نہٕ ژٕ، ییٚمہِ ساتہٕ ژےٚ وَنان چھُکھ، مےٚ گٔے أمِس فِلحال 4 دۄہ یا 5 دۄہ گٔے گَرِ نٮ۪بَر۔ 4 دۄہ بہٕ اوسُس ژھاران، یہِ لوٚگ مےٚ اَتھے۔ اچھا۔ وۄنۍ بوٗز مےٚ راتھ کیٛاہ وَنان چھِ، یہِ چھُ ساتھ فلٲنۍ جایہِ، تھانہٕ اوس مےٚ ایٚریسٹ۔ اچھا۔ اَمے موٗجوٗب آس بہٕ وۄنۍ یور۔ اچھا۔ اَہَن حظ، آ، اَمے موٗجوٗب آس بہٕ یور۔ تہٕ وۄنۍ تٔمِس گژھِ نہٕ ویسے ضمانت کِہیٖنۍ۔ سُہ چھُ چرسہٕ قٕصَس منٛز آمُت رَٹنہٕ۔ وۄنۍ کٔرِو حظ کینٛہہ اگر کینٛہہ۔ کیٛازِ نہ، وۄنۍ لۄکُٹ بَچہٕ چھُ۔ بَچہٕ چھُ لۄکُٹ۔ اَہَن حظ، آ، لۄکُٹ۔ أمِس چھُ گوٚمُت FIR درٕج۔ اَہَن حظ۔ وۄنۍ اگر ضمانت گژھِ أمِس، سُہ گژھِ أمِس کورٹَس منٛز۔ ییٚتہِ ہٮ۪کو نہٕ أسۍ کٔرِتھ کِہیٖنۍ۔ یَتھ اَتہِ ہیٚکِو نہٕ کِہیٖنۍ کٔرِتھ۔ ٹوٹلی نہٕ کِہیٖنۍ۔ بیٚیہِ تہِ گژھِ نا پننٮ۪ن بچن تھاوٕنۍ خاص کر نظر۔ اگر بچہٕ صُبحٲے نیران چھُ، یہِ چھا دۄہس کامہِ آسان کِنہٕ چھُ آسان کُنہِ جایہِ چرس چٮ۪وان؟ اَہَن حظ، آ، یہِ ییٚلہِ أسۍ أمِس نظرِ تھٲو، یہِ گوٚو گۄڈٕ خراب۔ پٮ۪ٹھٕ چھُ بیٛاکھ سُہ معصوٗم بچہٕ اکھ پانس سۭتۍ چانومُت چرس۔ وُنہِ چھےٚ تٔمۍ سٕنٛز وٲنٛس لگ بھگ، کتنا سال کا ہوگا؟ 10، 12، 12 ہے، کیٛاہ مُنشی؟ ہاں سر۔ 10، 12 سال کا ہوگا وہ چھوٹا؟ ہاں، 12 سال کا ہوگا۔ 12 ؤرین ہُنٛد چھُ سُہ لۄکُٹ بچہٕ۔ تٔمۍ سٕنٛز جوٲنی چھَنہٕ وُنہِ کِہیٖنۍ۔ مگر تٔمۍ سٕنٛدِس مٲلِس چھِ تٔمۍ سٕنٛز فِکر تھاوٕنۍ۔ ژےٚ ووٚنُتھ راتھ، دوٚپُتھ مےٚ گوٚو 4 دۄہ آز بچس غٲب۔ یِمن 4 دۄہن ژھُن نہٕ ژےٚ بچہٕ کِہیٖنۍ۔ ییٚلہِ یِم پُلیٖسن اوٚن ایٚریسٹ کٔرِتھ، وٕنکٮ۪س چھَنہٕ ژھانڈان بچہٕ۔ وۄنۍ چھُ اکھ چیٖز أمِس کرُن، أمِس چھُ فی الحال کیس گوٚمُت درٕج، ضمانت گژھِ أمِس کورٹس منٛز۔ کورٹس منٛز گژھِ۔ نیر، نیر خۄدایَس حوالہٕ۔ چلو ٹھیٖک، چلو ٹھیٖک۔ نیر۔ آ، نیٖرِو، نیٖرِو۔ نیٖرِو خۄدایَس حوالہٕ۔ اَسہِ چھِ یِوان زنٛگہٕ بَرنہِ پَتہٕ یور۔ آ، پُلیٖسَس گژھِ نہٕ، پُلیٖس چھُنہٕ پننہِ خٲطرٕ کران کینٛہہ۔ اَسہِ دِیِو پَنٕنۍ کٲم کرنہٕ۔ اگر نہٕ یہِ تہِ أسۍ کرو، ییٚتہِ گژھن واریاہ کٔشیٖرِ ہٕنٛدۍ لوٗکھ خراب، ڈرٛگٕز چھِ چٮ۪وان، یہِ چھِ چٮ۪وان۔ مگر یِمن چھُنہٕ پَے یور کُس افسر چھُ آمُت۔ بستہٕ والکھ بستہٕ۔ یِم حظ گٔے بستہٕ والٕنۍ۔ یِمن والہٕ بہٕ بستَے۔ نیٖرِو، نیٖرِو، نیٖرِو۔ ہاں سر۔ ژٕ کر اکھ کٲم۔ ہاں سر۔ یہِ درٕج کوٚر أمۍ سُنٛد رِپورٹ وِپورٹ۔ آ، بِلکُل سر۔ ژٕ کر کٲم، ژٕ تُل فایل۔ آ۔ أسۍ ژَلو سڑکہِ پٮ۪ٹھ۔ سر۔ ہے، یہِ کُس حظ چھُ؟ یہِ کُس؟ ہے، أسۍ چھِ لڑٲے کر۔ کیٛاہ دٔلیٖل؟ أمۍ پھاٹے دۄن ترٛٮ۪ن مٮ۪نٛگہٕ۔ اچھا، ژٕ چھُکھا سلمان خان چھُکھا بنیومُت؟ أمِس چھِ لڑٲے لگان اورٕ، أمِس چھِ پانہٕ ہے، شاہ رُخ خان چھُکھا بنیومُت؟ ژٕ کیٛاہ کٲم کیٛاہ چھُکھ کران؟ سومو چلاوان۔ اَتھ سومو چلاوان، ژٕ پَتہٕ چھِ آسان لڑٲے مےٚ کران۔ ہاں؟ کیٛازِ لڑٲے کران؟ کیٛازِ لڑٲے کران؟ کیٛازِ چھُکھ لڑٲے کران، ہاں؟ لڑٲے کران؟ مےٚ کیٛاہ سوال آسان؟ مےٚ کیٛاہ سوال؟ ہاں؟ برابر چھُ۔ کلہ نیچے۔ بابو جی۔ ہاں سر۔ کھو اس کو۔ سر، کیا لکھنا ہے؟ ہاں، لکھو۔ دفعہ 440۔ ٹھیک ہے سر، ٹھیک۔ بَر نہٕ تیوٗت۔ ٹھیک سر۔ ٹھیک ہے سر۔ ژٕ کر کٲم، ژٕ فایل۔ مُنشی جی۔ ہاں سر۔ بَناو ژٕ یِمن فایل۔ یِمن چھُنہٕ اَندر نِتھ کِہیٖنۍ۔ سر، یِم چھِ کھٔتۍ نَکھَن۔ بِلکُل سر، یِمن کٔرِو تفتیٖش۔ ژٕ کر کٲم، بہٕ ہاوٕ یِمن تماشہٕ۔ نیٖرِو سر۔ بَناو ژٕ یِمن۔ نیٖرِو، نیٖرِو۔ کھولو یہِ۔ گنڈٕ چھُ أمِس صاحبس کھسان سا۔ او، ژےٚ چھُے یہِ پانہٕ تہِ أچھ موٚکرٕے۔ ہتا وۄنۍ مارِ یِمن بِچارن أنٛدرٕ، وۄنۍ دِمہٕ بہٕ نظرا، بہٕ وٕچھٕ توتہِ بچاوو۔ تُہۍ چھِوا؟ ہا؟ وَن سا، وَن۔ تۄہہِ چھُنہٕ تران فِکرِ کِہیٖنۍ۔ یور کُس آو؟ ہا؟ ہے، چلو، ٹھیٖک، وۄنۍ کَرو لڑٲے۔ أمِس کوٗتاہ کال گوٚو واجہِ أنٛدرٕ؟ ہے؟ اَڑے ژٕ وٕچھ کیٛاہ۔ اَڑے ژٕ وٕچھ۔ جاو تُہۍ کیٛازِ؟ یہِ چھا ضوٚرَتھ تۄہہِ فایل لگان؟ ضوٚرَتھ لگان؟ کشمیٖر ما چھِ یِوان؟ آ، کیٛاہ کرے، مےٚ تُلے توٚس۔ او زوسِک۔ اَکہِ دۄہ چھِ اَکھ رٹان، بیٚکہِ دۄہ چھِ بیٚکھ رٹان۔ او زوسِک۔ یِم مُسلمان کیٛاہ گٔے خراب، ہے، یِمے کیٛاہ کرے۔